الحمد لله. الحمد لله رب العالمين. الصلاة والسلام على شمس الهداية واليقين. وسبحانه وشكره، إن الله على كل شيء قدير. قال تبارك وتعالى في القرآن المجيد وفرقان الحميد: أستعيذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أهل الكتاب تعالوا إلى كلمة سواء بيننا وبينكم ألا نعبد إلا الله ولا نشرك به شيئا. أما بعد، وقال النبي صلى الله عليه وسلم في حديث قدسي: أعطي يوسف وأمه شطر الحسن. آمنت بالله، صدق الله مولانا العظيم، وبلغنا على رسول الأمين الكريم المكين رؤوف الرحيم. قال الله تعالى في شأن حبيب: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. آدم وۄپدوو مےٚ ژےٚ میٚژِ ہِنٛدِ کر گٔنٛڈِتھ کیٚنٛہہ۔ آدم وۄپدووُن مےٚ ژےٚ میٚژِ ہِنٛدِ کر گٔنٛڈِتھ کیٚنٛہہ۔ سارے نعمژٕ وۄپدان مےٚ ژےٚ، رنان میٚژوٮ۪ن بانن کیٚنٛہہ۔ سارے نعمژٕ وۄپدان مےٚ ژےٚ، رنان میٚژوٮ۪ن بانن کیٚنٛہہ۔ زُو ژلہِ نیٖرِتھ مُر مۄچہِ مےٚ ژےٚ، میٚژ میٚژ گژھِ میٖلِتھ کیٚنٛہہ۔ زُو ژلہِ نیٖرِتھ مُر میٚژِ مۄچہِ مےٚ ژےٚ، میٚژ میٚژ گژھِ میٖلِتھ کتھ۔ یٔڈ یُس گنڈے ژیڑ سُے ہے، مےٚ ژےٚ وندِ پنُن پان۔ یٔڈ یُس گنڈے ژیڑ سُے ہے، مےٚ چھے وۄنۍ دے پنُن پان۔ اندٕ کُنُے ریٖت بِر یُس پھیٚچے، سُے دٔپۍزِ ہے مُسلمان۔ اندٕ کُنُے ریٖت بِر یُس پھیٚچے، سُے دٔپۍزِ ہے مُسلمان۔ وصلى الله على سيدنا مولانا محمد وعلى آله وصحبه وأزواجه وذريته وأهل بيته وأولياء أمته أجمعين إلى يوم الدين. اللهم اغفر لي في غسل يوم الجمعة. اللهم اغفر لي في هذا يوم الجمعة. ربنا لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا مرضا إلا شفيته، ولا قرضا إلا أديته، ولا عيبا إلا سترته، ولا ميتا إلا غفرته، ولا حاجة إلا قضيتها يا أرحم الراحمين. آمين برحمتك يا أرحم الراحمين. آمين يا رب العالمين. واجب الاحترام امام صاحب مسجد ہذا، دیگر اراکین اوقاف اسلامیہ، باوقار بزرگان دین ملت، جوانان ملت اسلامیہ، سامعین و ناظرین، شفقتس لائق ٹاٹھو حفاظ کرامو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ وعليكم السلام ورحمة الله. جزاکم اللہ و احسن الجزا فی الدارین۔ تمام تعریف تہٕ تمہید أکِس خدائے وحدہ لا شریکس کُن، یُس لا شریک خدا تمام کائناتن ہُنٛد خالق چھُ، حاکم چھُ، مالک چھُ، ییٚمِس نہٕ کانٛہہ ثٲنی چھُ، یُس نہٕ کٲنٛسہِ زاو، یَس نہٕ کانٛہہ زاو، یُس تمام کائناتن ہُنٛد تنہِ تنہا خالق چھُ، مالک چھُ، کار ساز چھُ، کار کُشا چھُ۔ بعد بحمد اللہ سٕنٛدۍ بے شمار درود و سلام بر ذات آقائے نامدار سرور کون و مکان جناب احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ آز چھُ ماہِ ذی القعدُک 18ہِم تٲریٖخ، ترٛیٚیِم جمعۃ المبارک۔ اللہ تعالیٰ بوٗزِن یِم زن سفرِ محمودس پٮ۪ٹھ رواں دواں چھِ، چونکہ حالاتن ہُنٛد تغیر سپدن کِنہِ سپدیو حجاج کرامن ہٕنٛزن فلائٹن اندر مختلف آیہِ تبدیلی۔ کینٛہہ گٔے ابتدٲئی طور، کینٛہہ آیہِ راتھ راتھ روانہٕ کرنہٕ۔ کینٛژن خٲطرٕ چھُ مزید، یتھ ونو وٕنکٮ۪ن وۄنۍ، وار سکیل بیسن پٮ۪ٹھ یِوان انتظامات کرنہٕ۔ مختلف آیہِ، یۄس زن اسہِ نِش چھِ انفارمیشن، سُہ چھُ 20مہِ پٮ۪ٹھ گژھِ انشاءاللہ متواتر فلائٹن ہُنٛد شیڈول۔ امید چھِ کہِ مزید کیٛاہ آسہِ، کمہِ عنوانہٕ آسہِ، کمہِ عنوانہٕ تُلہِ انیشیٹو گورنمنٹ، البتہ اَسہِ چھِ یہِ کتھ پتہ کہِ شیڈول حساب 7، 8، 9، 10، 11، 12، امے آیہِ فلائٹن ہٕنٛدِ حسابہٕ، یِم زن سفرِ محمود خٲطرٕ یِمو زن گورنمنٹ لیولہِ پٮ۪ٹھ پنٕنۍ فارمیٹ سبمٹ چھِ کٔرمٕتۍ۔ بہرحال، چونکہ سفرِ محموٗدس پٮ۪ٹھ یِم رواں چھِ، اللہ تعالیٰ بوٗزِن کہِ تِمن تہِ نِیِن احسن طریٖقس اندر، بیٚیہِ تھٲینکھ حج مبروٗر تہٕ مقبوٗل۔ اللہ تعالیٰ بوٗزِن یِمو کوٚرمُت چھُ، تِہُنٛد تہِ تھٲیِن مقبوٗل، تِہُنٛد تہِ تھٲیِن مبروٗر۔ تہٕ اَسہِ نابکارن، خطا کارن، عٲب دارن، سیاہ کارن، بدکارن تہِ بُلٲیِن تتھ دربارس اندر، یتھ دربارُک شوق چھُ بیشتر مسلمانن آسان عرب و عجمس اندر۔ چھوڑ فکرِ دنیا کے، چل مدینے چلتے ہیں۔ چھوڑ فکرِ دنیا کے، چل مدینے چلتے ہیں۔ مصطفیٰ کے غلاموں کے قسمتیں بدلتے ہیں۔ رحمتوں کی چادر کے سر پا سایہ چلتے ہیں۔ مصطفیٰ کے دیوانے گھر سے جب نکلتے ہیں، چھوڑ فکرِ دنیا کے، چل مدینے چلتے ہیں۔ صرف ساری دنیا وہی، وہ ہے کوچِ احمد۔ صرف ساری دنیا میں وہ ہے کوچِ احمد۔ جس جگہ پہ ہم جیسے کھوٹے سکے چلتے ہیں، جس جگہ پہ ہم جیسے کھوٹے سکے چلتے ہیں، چھوڑ فکرِ دنیا کے، چل مدینے چلتے ہیں۔ مصطفیٰ غلاموں کے قسمتیں بدلتے ہیں۔ بہرحال، مےٚ کٔر آیت مبارکہ متواتر واریاہ جمعۃ المبارکہ کٮ۪ن موقعن پٮ۪ٹھ۔ یِہے آیت مبارکہ سورہ آل عمرانٕچ آیت مبارکُک جُز اکھ، یتھ اندر رب چھُ فرماوان، یا اہل الکتاب، اے اہل کتاب۔ بالخصوص چھُ یہِ اہل کتاب یہود و نصرانن کُن خطاب، مخاطب۔ اللہ جل مجدہ بزبان بدرفشان محمد رسول اللہ صلی اللہ علیہ وسلم، تہٕ بالعموم چھُ تمام بنی نوع انسانن، تمام تِمن اہل کتابن کُن، یِمن کُن زن ولکل قوم ہاد، ولکل امۃ رسول، پرٛٮ۪تھ کُنہِ اُمتس خٲطرٕ یِمن زن کتاب دِنہٕ آیہِ۔ کہ تعالوا الی کلمۃ، آؤ رجوع کر لیں گے، آؤ پلٹ کے آئیں گے، الی، تتھ طرفس کُن، کلمۃ، جو ایک کلمہ ہے، جو ایک بات ہے، یُس اکھ کیٛاہ پروگرام چھُ، یُس اکھ کیٛاہ ایجنڈا چھُ، یُس کیٛاہ ایگریمنٹ چھُ، سواء، برابر، ہر ایک میں، ہر ایک مذہب میں، ہر ایک اہل کتاب میں برابر یہ کلمہ ہے، نہ کسی کو زیادہ ہے، نہ کسی کو کم ہے۔ پرٛٮ۪تھ کٲنٛسہِ چھُ یہِ کلام یُس مشترک چھُ، سوائے برابر، بیننا و بینکم، یعنی مسلمانن درمیان تہِ تہٕ یہود و نصرانن درمیان تہِ۔ سُہ کلام، سۄ کتھ، اگر تۄہہِ ذہنس اندر آسہِ، کٔر مےٚ ابتدانٕے گۄڈٕنیتھٕے پننہِ ناعلمی مطابق عرض کہِ سۄ کتھ کیٛاہ چھِ، یۄس مشترکہٕ چھِ تمامن درمیان برابر، کٕہٕنۍ فرق چھنہٕ، کٕہٕنۍ ژٲر چھنہٕ اتھ منٛز۔ سُہ چھُ الست بربکم۔ تمامو ووٚن روحو، قالوا بلیٰ۔ رب دپان، شہدنا ان تقولوا یوم القیامۃ انا کنا عن ھذا غافلین۔ وۄنۍ گٔژھِو نہٕ یتھ ایگریمنٹس نِش، وۄنۍ گٔژھِو نہٕ یتھ کتھِ نِش، وۄنۍ گٔژھِو نہٕ تتھ توحیدس نِش، تتھ اہلِ رموزن نِش، تتھ مشیت الہیس نِش گٔژھِو نہٕ وۄنۍ غٲفِل کینٛہہ۔ تُہۍ تہِ روٗزِو اکھ أکِس گواہ، بہٕ تہِ روزہو اکھ أکِس گواہ۔ گوٚو، ییٚلہِ مےٚ تۄہہِ ایکسپٹ، تۄہہِ بہٕ کوٚروس الاؤ، آنلی ون، الا نعبد الا اللہ، چھُنہٕ کٕہٕنۍ تہِ عبادتس لایق صرف سوائے حضرت اللہ جل شانہ۔ لا الہ، چھُنہٕ کٕہٕنۍ معبود، چھُنہٕ کٕہٕنۍ عبادتس لایق۔ اگر چھُ کانٛہہ عبادتس لایق، سُہ چھُ حضرت اللہ جل شانہ۔ یہِ چھُ اَسہِ عالمِ ارواحس اندرے اللہ جل مجدہس سۭتۍ ایگریمنٹ کوٚرمُت۔ مگر یوٚت وٲتِتھ، دُنیاہس منٛز وٲتِتھ، یِتھ پٲٹھۍ زن اگر تۄہہِ یاد آسہِ، پٔتمہِ لٹہِ کوٚر مےٚ عرض کہِ ربِ کائناتن فرموو کہِ دُنیاہس منٛز أنِو تُہۍ مےٚ، مگر کِتھ پٲٹھۍ أنِو تُہۍ مےٚ؟ وقد خلقکم اطوارا۔ سورہ نوحس منٛز چھُ رب فرماوان، مےٚ أنِو تُہۍ مختلف مراحلو کِنۍ، مختلف مدارجو کِنۍ، مختلف مراحل گُزرے تۄہہِ پٮ۪ٹھ، اے بنی نوع انسان۔ ظٲہری طور ییٚلہِ وٕچھو، ظٲہِرن یُس زن چھُ، ظٲہری اعتبار یُس چھُ ربِ کائنات فرماوان، یعنی اوریجن آف ہیومن بیٖنگ یُس چھُ، بُنیٲدی یۄس زن أمۍ سٕنٛز خصلت چھِ، سُہ چھُ یِہوٚے کہِ خلق الانسان من سلالۃ من طین۔ مےٚ کوٚر تخلیٖقی انسان وۄزوٕنہِ میٚژِ پٮ۪ٹھ، بوندے ہوئے مٹی سے، حمإ مسنون کالفخار، فخار والی مٹی سے کوٚر مےٚ بنی نوع انسان۔ ظٲہری یُس را مٹیریل چھُ، ظٲہری یُس وجوٗدِ آدم چھُ، ظٲہری یُس انسان چھُ، أمۍ سُنٛد تخلیٖق چھُ، سُہ گوٚو میٚژ۔ سۄ گٔے میٚژ۔ یُس مےٚ وُنۍ کلام عرض کریاو شیخ العالم رحمت اللہ تعالیٰ سُنٛد، گاش ونٛدہس پنُن، کیٛاہ دوٚپُن؟ دوٚپُن، آدم وۄپدووُن میٚژے، میٚژِ ہٕنٛدۍ کٔرۍ گٔنٛڈِتھ کتھ، سارے نعمژٕ وۄپدان میٚژے۔ رنان میٚژِ بانن کی زُو ژلہِ نیٖرِتھ مُر مۄچہِ میٚژے۔ میٚژے میٚژِ گژھِ میٖلِتھ کیت۔ یعنی آدم کوٚرُن وۄپدووُن کتھ؟ مرحبا، کتھ؟ میٚژِ۔ دپان سارے نعمژٕ وۄپدان میٚژے۔ یۄس تہِ کانٛہہ نعمتا چھِ، سۄ کتھ چھِ وۄپدان؟ میٚژِ۔ رنان میٚژِوٮ۪ن بانن کِتھۍ۔ مگر پتہٕ چھِ أسۍ رنان یِم نعمژٕ کتھ منٛز چھِ رنان؟ میٚژِ یِوان بانہٕ۔ نیامژٕ کتہِ درٛاے؟ میٚژِ منٛز۔ رنان کتھ منٛز؟ میٚژِ بانن منٛزٕے۔ رنان کتھ کی؟ رنان کتھ کی؟ میٚژِ بانن کی۔ کرٛال العیاذ باللہ خۄدا۔ بانہٕ چھِس أسۍ۔ عٲرفو تہِ ووٚن، میانیو دوستو بُزرگو۔ تہٕ بہرحال، دَپان زُو ژَلہِ نیٖرِتھ مُرمژِ میٚژے، میٚژے میٚژ گژھِ میٖلِتھ کیٖتھ۔ زُو ژَلہِ نیٖرِتھ۔ کیٛاہ ژَلہِ نیٖرِتھ؟ زُو ژَلہِ کَمہِ منٛز؟ مرحبا، میٚژِ منٛز۔ کَمہِ منٛز؟ میٚژِ منٛز۔ أتھۍ زُوَس ووٚن پروردگارن، الست بربکم، چٲنِس تہِ میٲنِس تہِ، عربٕکِس تہِ عجمٕکِس تہِ، ڈونلڈ ٹرمپ سٕنٛدِس تہِ، پرٛٮ۪تھ کٲنٛسہِ پی ایم سٕنٛدِس، سی ایم سٕنٛدِس، عامٕکِس تہِ شہرکِس تہِ، ہر کٲنٛسہِ عامس خامس تمامس ووٚنُن، الست بربکم، اور وۄنۍ سٲری دوٚپُکھ، قالوا بلیٰ۔ قالوا، أسۍ چھِ ژےٚ کران اقرار، ژٕ چھُکھ سون خۄدا، پالن ہار۔ ژٕ چھُکھ سون خۄدا، ژٕ چھُکھ سون پالن ہار، ژٕ چھُکھ سون سسٹینر۔ کریٹر نہٕ کینٛہہ، رۄب چھُ وَنان پالن ہارس۔ ہاے ہاے ہاے، عٲرفہٕ سُنٛد کلام تہِ اوٚن مےٚ یاد۔ دَپان، رأیت بربی سار، رأیت بربی در قرآن آو کینٛہہ نہٕ۔ میانیو دوستو بُزرگو، کیٛاہ دَپان؟ الست بربکم۔ یہِ کتھ ووٚن رۄبن؟ کتھ ووٚن؟ زُو ژَلہِ نیٖرِتھ مُر میٚژِ مۄچہِ میٚژے۔ وۄنۍ کتھ ووٚن؟ کتھ ووٚن؟ زُو ژَلہِ نیٖرِتھ مُر میٚژِ مۄچہِ میٚژے۔ مُر کتھ ترٛاوو؟ کتھ؟ کمہِ موٗجوٗب، کیٛازِ ترٛاوو أسۍ؟ یہِ چھُ اتہِ کُن۔ کیٛاہ چھُ؟ یہِ چھُ را میٹیٖریل۔ کیٛاہ چھُس؟ یہِ چھُ را میٹیٖریل۔ یتھ وَنو خام مال۔ کیٛاہ چھُ؟ خام مال۔ یتھ منٛز چھُ مُختٔلِف غلاظت تہِ بٔرۍ بٔرۍ۔ یتھ منٛز چھُ مُختٔلِف چیٖز رۄبن کٔرمٕتۍ دٲخل۔ میانیو دوستو بُزرگو، مگر زُو ژَلہِ نیٖرِتھ، ییٚلہِ روح نیرِ امہِ جسمہٕ منٛز، امہِ بانہٕ منٛز، امہِ میٚژِ ہٕنٛدِ قٲلبہٕ منٛز ییٚلہِ نیرِ روح، تٔمی روحن چھُ ووٚنمُت ابتدانٕے، رۄبن فرموو، الست بربکم۔ تُہۍ چھُکھا مےٚ پنُن پالن ہار مانان؟ ژٕ چھُکھا میون پنُن خۄدا مانان؟ ساروٕے ووٚن، یِم گٔے تِمو تہِ، یِم چھِ تِمو تہِ، یِم قیامتس تام یِن، تِمو تہِ ووٚن، قالوا بلیٰ۔ کٲنٛسے کوٚر نہٕ نکار۔ یِہوٚے چھُ سۄ کتھ، یِہوٚے چھُ سُہ توحیٖد، یُس رۄبِ کائناتن بزبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ تمام اہلِ کتابن ووٚن، دوٚپنکھ، یا اہل الکتاب تعالوا الی کلمۃ سواء بیننا و بینکم۔ اے اہلِ کتابو، ؤلِو یِمو تتھ کتھِ کُن یۄس برابر چھُ تۄہہِ تہِ تِژھٕے تہٕ اسہِ تہِ تِژھٕے۔ سۄ کۄس کتھ؟ مرحبا، سۄ کۄس کتھ؟ قالوا بلیٰ۔ گوٚو تمہِ ساتہٕ اوس نہٕ کٕہٕنۍ، کُس؟ صرف ارواح، شیطان اوس نہٕ کینٛہہ۔ سۭتۍ آو الا نعبد الا اللہ۔ مگر خٲر ٲسۍزیو، خۄدایَس چھُنہٕ کانٛہہ شریٖکا، أمِس ہیوٗ چھُنہٕ کانٛہہ عبادتس لایقا کینٛہہ، ولا نشرک بہ شیئا۔ نہ کٔرۍزیوس کُنہِ چیٖزس منٛز کانٛہہ شریٖک دٲخل۔ سُہ کُس گوٚو یُس تُہۍ دٲخل کٔرِو؟ ییٚمِس تُہۍ عبادت کٔرِو۔ کس کرو عبادت؟ مرحبا، کٔمِس کرو عبادت؟ نہ، یُس مےٚ اِشارٕ چھُ دِوان، یُتھ نہٕ وۄنۍ أمِس کٔرِو نہٕ عبادت، سُہ کُس چھُ ییٚمِس أسۍ کرو؟ مرحبا، جزاک اللہ۔ کٔمِس؟ الم اعہد الیکم یا بنی آدم ان لا تعبدوا الشیطان انہ لکم عدو مبین۔ سورہ یاسین۔ واریاہ چھِ قرآن کہِ۔ دوٚپُن، اے آدم سٕنٛدِ اولاد، یُتھ نہٕ بندگی کرکھ، یُتھ نہٕ عبادت کرکھ کٔمۍ سُنٛد؟ یُتھ نہٕ خیال آسی پتُر گوٚڑ انسانن، ہُتہِ چھُ مندرس منٛز پتُر تہٕ ظٲہِر چھُ شیطان نٮ۪بر۔ یُتھ نہٕ یہِ خیال گژھِ، کُل دیُت کٲنٛسہِ کُنہِ جایہِ، یُتھ نہٕ خیال گژھِ، کُل چھُ شیطان نٮ۪بر۔ کٲنٛسہِ نیوٗ کٔرِتھ آفتاب مقرر خۄدا تہٕ دَپٮ۪کھ، یِمو شیطان نٮ۪بر۔ کانٛہہ بیٛاکھ چیٖزا کوٚرُن تسلیٖم خۄدا تہٕ نٮ۪بر، یُتھ نہٕ دَپٮ۪کھ، یہِ چھُ شیطان۔ کانٛہہ چیٖز چھُنہٕ شیطان۔ نہ چھُ پۄتُل شیطان کٕہٕنۍ، نہ چھُ کُل شیطان، نہ چھُ آب شیطان، نہ چھُ آفتاب شیطان۔ کٕہٕنۍ چیٖز ہول یوٗنیورسس منٛز یہِ تہِ چھُ، تہِ چھُنہٕ شیطان کینٛہہ۔ تَمِچ کُس تہِ کرِ بندگی، یہِ چھَنہٕ شیطان سٕنٛز بندگی کینٛہہ، یہِ چھُ کُنہِ جُزٕچ۔ اَوَے ووٚن، لا نشرک بہ شیئا۔ کٕہٕنۍ تہِ شے چھَنہٕ، کیٛازِ سُہ چھُ لیس کمثلہ شیء۔ تٔمِس ہیوٗ کرہان أسۍ کانٛہہ شے کھڑا، سُہ پۄتُل کرُن کھڑا، سُہ آستان کرُن کھڑا، سُہ کُل کرُن کھڑا، سُہ آفتاب ماہتاب کرُن کھڑا، سُہ چرندٕ پرندٕ نباتات جمادات حیوانات کانٛہہ چیٖز تہِ کرتن کھڑا، سُہ چھُ لیس کمثلہ شیء، لا نشرک بہ شیئا۔ کانٛہہ شے ہیٚکہِ نہٕ تٔمۍ سٕنٛدِ متعلق یُتھ نہٕ شرک کرِ، کانٛہہ شے کُن یُتھ نہٕ اشکال گژھِ۔ تیٚلہِ کیٛاہ شیطان؟ الم اعہد الیکم، مےٚ سۭتۍ چھُکھا وعدٕ کران، یا بنی آدما، یعنی بنی نوع آدمو، ان لا تعبدوا الشیطان، کٔرِو نہٕ تُہۍ کٔمۍ سٕنٛز عبادت؟ شیطان سٕنٛز۔ انہ لکم عدو، یہِ چھُ نوٚن دُشمن۔ کیٛاہ چھُ؟ نعوذ باللہ من ذالک، خۄدا کرِ اعلان، یہِ چھُ نوٚن دُشمن۔ پتہٕ یی نہٕ اَتھے۔ بہٕ کرس ناو، یہِ گوٚو پۄتُل۔ أمِس چھِ ہٮ۪نٛگہٕ تھٲیِتھ، أمِس چھِ نرِ تھٲیِتھ، أمِس چھُ اکھ چیٖز تہٕ بیٛاکھ چیٖز تھٲیِتھ، یہِ گوٚو شیطان۔ یہِ کٔمۍ بنوو؟ یہِ چھا گاڈ میڈ کِنہٕ یہِ چھُ مین میڈ؟ وَن سا اعجاز صٲب۔ Main made. Main made یُس تہِ چیٖز چھُ، سُہ چھُے نہٕ شیطان۔ یُس گاڈ میڈ خۄدایَن پانے چھِ کریشن کٔرمٕژ، یَتھ تٔمۍ ووٚن شیطان، یہِ چھُ شیطان، سُے چھُ شیطان۔ وۄنۍ ییٚلہِ وٕچھکھ ژٕ، ییٚلہِ وۄنۍ گہرٲیی کُن گژھکھ ژٕ، سُہ چھُ یِوان اصلی روٗپس منٛز، یہِ نہ کاک۔ یہِ چھُ یِوان اصلی روٗپس منٛز، سۄ چھِ قرآنٕچ ٲخری جُز، من الجنۃ والناس۔ گوٚو، ییٚلہِ بوٚڑ شیطان ژٕ لبہِ ہن، ییٚلہِ نہٕ کُنی ٲتھۍ، یا سُہ چھُ جِن، نتہٕ چھُ اِنسان۔ نہ چھُ سُہ پۄتُل، نہ چھُ سُہ کُل، نہ زٔمیٖن، نہ آسمان، نہ کینٛہہ ہول یوٗنیورسس منٛز چھُ۔ اگر وۄنۍ نظرِ گژھِ نوٚو شیطان، کتھ رنٛگس؟ یا جِنو منٛز، نتہٕ اِنسانو منٛز۔ کُلیو کٹیو منٛز ووٚن نہٕ خۄدایَن کُنہِ جایہِ۔ تۄہہِ چھا فِکرِ تران؟ آ۔ لہذا یِہوٚے کتھ چھِ اَسہِ مُشترکہٕ سارنٕے، الست بربکم۔ یِہوٚے چھِ کتھ، یِہوٚے چھُ توحیٖد، یِہوٚے چھُ الوٗہیت، یِہوٚے چھُ روحانیت، یِہوٚے چھُ عالمِ انتظار، یِہوٚے چھُ سُہ عالمِ آفاق، یُس اَسہِ زُو ژَلہِ نیٖرِتھ مُر میٚژِ، مُر میٚژِ، وۄژِ میٚژِ، زُو ژَلہِ نیٖرِتھ۔ کَمہِ منٛز؟ کَمہِ منٛز ژَلہِ نیٖرِتھ؟ یا ہُمہِ زٔمیٖن کھانٛڈوٗرِ منٛز کِنہٕ ییٚمہِ منٛز؟ نہیں اقبال ناامید اپنی کشتی ویراں سے، ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقے۔ یہِ چھُ میٚژِ پانس نِش۔ سورہ توبہ اندر تہِ حضرت علی مرتضیٰ ہس کوٚرُکھ أکۍ سوال، أکۍ مجوٗسن، أکۍ یوٗر۔ دوٚپنس، ژےٚ چھے ژھوٚٹ دٲڑ، مےٚ چھِ ژھوٚٹ دٲڑ، ہۄنٛگہٕ نیٖرِو۔ ژےٚ چھے زیوٗٹھ ریش، مےٚ ووٚن تہٕ قرآنس منٛز چھا کُنہِ جایہِ دٔلیٖل؟ أمۍ کٔر قرآنٕچ یِہوٚے آیت کوٹ۔ دوٚپُکھ، یُس مےٚ چھُ، یہِ چھُ بلدٌ طیب۔ یُس مےٚ چھُ میٚژِ ڈوٗر آمُت حصس، یہِ چھُ طیب تہٕ پاک۔ یُس ژےٚ چھُے میٚژ آمٕژ باغن، یہِ چھُ خبیث۔ وۄنۍ کیٛاہ چھُ میٚژ تہِ؟ پاک تہِ تہٕ خبیث تہِ۔ وۄنۍ کیٛاہ چھُ میٚژ؟ جِن تہِ تہٕ اِنسان تہِ۔ وۄنۍ کیٛاہ چھُ میٚژ؟ شیطان تہِ تہٕ رحمان تہِ۔ تۄہہِ چھا فِکرِ تران؟ ہاں؟ میانیو دوستو بزرگو، بہرحال یِہوٚے کتھ چھِ، لیکن یہ کسی سبق میں نہیں مل سکتا ہے، یہ کسی کتاب سے نہیں نکلتا ہے۔ بھلے آپ ہزار کتاب کا مطالعہ کر لیں، لیکن الست بربکم قالوا بلیٰ آپ کو کسی بھی استاد اور مرشد کے بغیر حاصل نہیں ہو سکتا۔ کتھ نَے ٲس تَے، کتھ نَے ٲس تَے، کتھ کتہِ آیے؟ وۄنۍ درویشو، کتھ کیٛاہ گٔیے؟ ٲسٕس نَے زٮ۪و، پھیٖرِتھ آیہِ ہر جایہِ۔ وۄنۍ درویشو، کتھ کیٛاہ گٔیے؟ انا کنا عن ھذا غافلین۔ یہِ تہٕ میانہِ ییٚمہِ کتھِ سۭتۍ وۄنۍ غٲفِل گٔژھِو، تُہۍ رٔٹِو ہُہ تہٕ بہٕ گژھو مٔشِتھ۔ میانیو دوستو بزرگو، بہرحال اگر تۄہہِ موضوع آسہِ یاد، مےٚ کیٛاہ ووٚن؟ خۄدایَن دیُت یَتھ دُنیاہَس، یہِ کوٚرُن مُزین، یَتھ دِژٕن زیٖنت دُنیاہَس۔ مگر یۄس زیٖنت ہُپٲرۍ دِژٕن، عٲرفَن توٚر اَسہِ پانَس کُن تہِ فِکرِ۔ دوٚپُن، زیٖنت دِژنَے اَتھ خاک دانَس، بینٲیی چھے پرزان۔ سٲری مطلب نِش چھِ پانس، ہٮ۪س کُن چھُے واتان۔ صاحب دِلو وار سر کوٚرہے پننُے پان، حٲصِل کوٚرُم اثبات وجود، واصل سپدیوکھ یکسان۔ زُو ژلہِ نیٖرِتھ مُر مۄژِ میٚژِ، میٚژِ میٚژ گژھِ میٖلِتھ کیٛاہ؟ زُو ژلہِ نیٖرِتھ ییٚمہِ وجوٗد منٛز۔ مگر یُس وجوٗد چھُ، سُہ کوٚت گژھِ؟ یُس یہِ ڈانٛچہٕ چھُ باقٕے، یہِ کوٚت نِمہون؟ اَسہِ حض چھُ پوٚر نہٕ کینٛہہ، مےٚ ووٚن اَتہِ تیُتھ کینٛہہ، یہِ چھُ پوٚرمُت چھُ۔ یہِ کوٚت گژھِ ڈانٛچہٕ راو مِٹہِ؟ برابر۔ یہِ چھُ آب، نار، خاک، بادُ۔ Moving winds, running water, sand, clay particles, heat of sun، ژورن چیٖزن ہُنٛد چھُ یہِ را مٹیٖریل، آب، نار، خاک، باد۔ یِم کوٚر اَسہِ دٲخل قبرستانس۔ کتھ؟ قبرستانس کوٚر، کیازِ قرآنن تہِ کوٚر اعلان۔ کیٛاہ دوٚپُن؟ دوٚپُن، واللہ انبتکم من الارض نباتا ثم یعیدکم فیہا ویخرجکم اخراجا۔ دوٚپُن، بہٕ چھُس سُہ خۄدا ییٚمۍ تۄہہِ کٔڑوٕ میٚژِ منٛز۔ کَمہِ منٛز؟ کَمہِ منٛز کٔڑمو؟ میٚژِ منٛز۔ کِتھ پٲٹھۍ کٔڑمو؟ جیسے گھاس اگتا ہے، جیسے نباتات اگتا ہے۔ کِتھ پٲٹھۍ کٔڑمو؟ اعجاز صٲب، کِتھ پٲٹھۍ کٔڑمو؟ یِتھ پٲٹھۍ گاسہٕ چھُس بہٕ کڑان کَمہِ منٛز؟ ییٚلہِ أسۍ وُنۍ مطلب بیول ووٚو اَسہِ، اَسہِ چھا باسان اورٕ چھُ زٔمیٖنَس تَل کینٛہہ؟ وۄنۍ ییٚلہِ تَلٕے پَہَن بیول بَرو، زٔمیٖنَس تَلٕے، سُہ ما چھُ أتھی یِوان؟ پَتہٕ کانٛہہ وٕچھ سا پٮ۪ٹھٕ؟ ییٚتہِ چھُ کاوَس پَنُن ڈوٚن یِوان أتھۍ ییٚلہِ سُہ نِوان۔ سُہ چھُ تَتہِ دَتَن تَلٕے تھاوان۔ وَن سا تِلہٕ گۄگُل ووت، أکہِ ووت تِلہٕ گۄگُل، بَس دیٖزیو نہٕ اُشُر کینٛہہ، مگر لوٗنۍزیو، کھُلہٕ لوٗنۍزیو۔ عشر سوٗزِو نہٕ کینٛہہ۔ پتہٕ دٔپۍزیو، اَسہِ کیٛاہ سا ٹھٲسِکھ کلہٕ۔ تۄہہِ توٚرا فِکرِ، میانیو دوستو بُزرگو؟ گوٚو، یہِ آو نہٕ ژےٚ بیولٕے أتھۍ۔ مگر رۄب دپان، "واللہ انبتکم من الارض نباتا"، سورہ نوحس منٛز۔ دپان، بہٕ چھُسو کڑان تِتھے پٲٹھۍ تۄہہِ زٔمیٖن منٛز، یِتھ پٲٹھۍ بہٕ کیٛاہ چھُس کڑان، گاسہٕ چھُس کڑان، فصل چھُس کڑان، تِتھے پٲٹھۍ چھُسو کڑان۔ یعنی بظٲہِر ٲسِو نہٕ تُہۍ نٔے، مےٚ کیٛاہ کٔرِو؟ مےٚ پھاٹنٲیِو تُہۍ کَمہِ منٛز؟ میٚژِ منٛز۔ میانیو دوستو، مگر وۄنۍ ییٚلہِ میٚژِ منٛز کھٲلۍ مےٚ، وۄنۍ کیٛاہ چھُ تُہُنٛد رِزلٹ؟ دوٚپُن، "ثم یعیدکم فیہا"۔ ییٚلہِ وۄنۍ اَتہِ درٛایِو، پَنُن ٹایم ووتوٕ، الی اجل مسمیٰ، پَنُن وقت ووتوٕ، زُو ژَلہِ نیٖرِتھ، مۄرمۄچہِ میٚژے، ووتوٕ پَنُن وقت۔ زُو ژوٚل نیٖرِتھ، وۄنۍ کیٛاہ چھُ رۄب دَپان؟ گاسٕکۍ پٲٹھۍ ییٚلہِ مےٚ ہیوٚر کھٲلِو، گاسَس گوٚو پَنُن اختتام، اَتھ ووت پَنُن ٹایم، یہِ گوٚو خۄشِک، اَتھ ووت ہَرُد۔ یہِ گوٚو بوٗسیٖدٕ، یہِ مۄکلیو۔ وۄنۍ کوٚت گژھِ یہِ گاسہٕ؟ کوٚت سا گژھِ؟ ثم یعیدکم فیہا۔ یہِ چھُن بہٕ بیٚیہِ دٲخل کران أتھۍ منٛز، یہِ چھُ، تُہۍ تہِ گٔژھِو بیٚیہِ دٲخل أتھۍ منٛز۔ ویخرجکم اخراجا۔ پتہٕ کڑو بیٚیہِ اَمے منٛز۔ کَمہِ منٛز؟ مگر چھُ کیٛاہ یَتھ منٛز؟ مٔڑِس منٛز کیٛاہ؟ مٔڑِس منٛز کیٛاہ؟ یہِ گوٚو را میٹیٖریَل، یہِ گٔے میٚژ۔ ہُہ چھُنہ سپرچُوَل اِنوٮ۪نشَن، سول۔ کیٛاہ چھُ؟ کیٛاہ چھُ؟ سِگنِفایڈ آف یوٗنیٖک لایٹ۔ سۄ گاش، سۄ لایٹ چھِ یَتھ منٛز، یَتھ نہ چھُ مَرُن نہ زیُن۔ تۄہہِ توٚرا فِکرِ؟ نہ صبح نہ شام، نہ مرد نہ زٔنۍ، نہ عربٕچ نہ عجمٕچ۔ سۄ لایٹ چھُ، سُہ سول چھُ یَتھ منٛز۔ ییٚلہِ یہِ درٛاو، سُہ کوٚت گژھِ؟ نیٚبرٕ کَنہِ مقبرَس منٛز؟ اوٚتُے گژھِ ہا۔ تیٚلہِ کوٚت؟ تیٚلہِ کوٚت سا مُشتاق احمد؟ کر تہِ کر، مےٚ تہِ تھوڑا لگہِ۔ دٔپِو یورٕ سوال۔ کل شیء یرجع الی اصلہ۔ پرٛٮ۪تھ کُنہِ چیٖزس چھُ پننِسٕے اصلس پٮ۪ٹھ واتُن۔ کوٚت؟ پننِسٕے اصلس پٮ۪ٹھ۔ روح آو تورے، تتھ چھُ گژھُن توٗرۍ۔ جسم آو یورے، اتھ چھُ گژھُن اوٗرۍ۔ اتھ چھُ گژھُن آ لگے ؤنِتھ۔ میانیو دوستو بزرگو، تو رب کیٛاہ ونان؟ زین للناس حب الشہوات من النساء۔ مےٚ دِژ یتھ دُنیاہس زیٖنت کمہِ سۭتۍ؟ ٲٹھو چیٖزو سۭتۍ۔ تِمو منٛز چھُ اکھ چیٖز گۄڈٕنیُک کُس؟ مہراج جزاک اللہ۔ کۄس؟ آ، زٔنۍ۔ یتھ دِژ مےٚ زیٖنت سٲرٕے۔ اگر بہٕ ونہٕ ہا وۄنۍ ژےٚ پھیٖرِتھ، پھیٖرِتھ کیٛاہ وَنَے؟ سیوٚد وَنَے۔ کیٛاہ دَپان؟ زیٖنت دِژنَے۔ زیٖنت اَتھ خاک دانَس بیٖنٲیی چھے پٲرزان۔ وارٕ تھٲیزیو یاد، سمجھزیو، زُیِّنَ لِلنَّاسِ حُبُّ الشَّهَوَاتِ مِنَ النِّسَاءِ۔ مےٚ دِژ یَتھ دُنیاہَس زیٖنت لُکَن ہٕنٛدِ خٲطرٕ گۄڈٕنیتھ سارِ فہرست کَمہِ سۭتۍ؟ زَنہِ سۭتۍ۔ عٲرِف کیٛاہ وَنان؟ دَپان، زیٖنت دِژنَے اَتھ خاک دانَس بیٖنٲیی چھے پٲرزان۔ پٲرزان کَتھ کوٚر ناو؟ وَن سا ہے اعجاز صٲب، یہِ چھُنہٕ سبق کِتابَن منٛز۔ اَتھ چھُ پٮ۪وان کٲنٛسہِ پتہٕ پتہٕ تُلُن چپٕنۍ، ٹینٹھ پٮ۪وان تھاوُن گرِ، سۄ تھاوٕنۍ دفترس منٛز، پیٚژِ ڈٲری تھاوٕنۍ دفترس منٛز۔ سُہ پرٛژھو ذُالنُّون مصریَس، سُہ پرٛژھو حضرت ابراہیم بن ادہمس، سُہ پرٛژھو جنید، سُہ پرٛژھو مولانا رومس، سُہ پرٛژھو شیخ عبدالقادر، سُہ پرٛژھو داتا علی ہجویریَس، سُہ پرٛژھو امام غزالیَس۔ تۄہہِ توٚرا فِکرِ؟ سُہ پرٛژھو خواجہ محی الدین چشتیَس، سُہ پرٛژھو شاہِ ہمدانس۔ دوٚپُس، وَن سا ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، بہٕ اوسُس اہلِ بیتو منٛز۔ اَدٕ پتہٕ؟ دوٚپُن، سۄمبرِتھ أنِم دُنیہٕکۍ معاملات، دُنیہٕکۍ وظٲیِف۔ تَتھ تھوٚو مےٚ ژےٚ بنٲیِتھ اورادِ فتح۔ مےٚ دوٚپ، وۄنۍ پٔرۍ مےٚ روحٲنی طور یِم وظٲیِف، ژٕ پَر توتہِ جسمٲنی طورٕے صُبحس پٔرِتھ۔ تی یا؟ ہاں؟ تہٕ چھُٹی تَتھ تہِ، تی یا؟ آ، میانیو دوستو بزرگو، یہِ وَنیو أکۍ مُریٖدن سلطان العارفین رحمۃ اللہ علیہ۔ کٔمِس؟ تٔمۍ کوٚر سلطان العارفینن، تُجر شریف چھُوا گٔمٕتۍ؟ ییٚتہِ تولُد چھُ گٔمٕتۍ کُس؟ سلطان العارفین رحمۃ اللہ علیہ۔ تٔمۍ دوٚپ تَتہِ، زورٕ زورٕ مہٕ پٔرِو اوراد کینٛہہ۔ کٔمۍ؟ أکۍ مُریٖدن دوٚپ تَتہِ۔ تہٕ مےٚ چھُ وُچھمُت تُجر شریف، تۄہہِ تہِ ما آسِوٕ واریاہ وُچھمُت۔ تٔمۍ دوٚپ تَتہِ، ہے، شکایت وٲژ کٔمِس نِش؟ سلطان العارفینس نِش۔ تٔمۍ دوٚپ، میٲنِس خُلقس منٛز یی نہٕ أزکہِ پٮ۪ٹھ کِہیٖنۍ۔ توٚرا فِکرِ، میانیو دوستو بزرگو؟ تہٕ بہرحال، عرض چھُس کران کہِ زیٖنت کیٛاہ دوٚپُن؟ زیٖنت کَمہِ سۭتۍ دِژ مےٚ دُنیاہَس؟ کَمہِ سۭتۍ؟ زَنہِ سۭتۍ۔ سۭتۍ کیٛاہ ووٚن عٲرفن؟ زیٖنت دِژنے اَتھ خاکدانس، بینٲیی چھے پٲرۍ زان۔ کتھ دوٚپُن زیٖنت دِژٕن؟ أمۍ سا وَن سا کتھ دِژٕن زیٖنت ونان عٲرف؟ خاکدانس، یتھ وجوٗدس، میٚژِ بانس۔ یُس بہٕ وۄنۍ اوسُس عرض کران، زُو ژَلہِ نیٖرِتھ، میٚژ مۄژِ میٚژے۔ اَتھ کیٛاہ دِژٕن زیٖنت؟ یَتھ کیٛاہ دِژنَس؟ کَمہِ سۭتۍ؟ زیٖنت دِژنے اَتھ خاکدانس، بینٲیی چھے پٲرۍ زان۔ کیٛاہ؟ کیٛاہ؟ پٲرۍ زان کیٛاہ چھُ؟ پٲرۍ زان کیٛاہ گٔے؟ آ، ییٚمِس ناو پٲرۍ زانٕے، ییٚمِس ناو ہٮ۪سٕے، ییٚمِس ناو عقلٕے۔ مگر یہِ کیٛاہ دَپان عٲرف، سۄ کیٛاہ چھے؟ سُہ کیٛاہ چھُ ہٮ۪س ژےٚ؟ زُیِّنَ لِلنَّاسِ حُبُّ الشَّهَوَاتِ مِنَ النِّسَاءِ۔ مےٚ دِژ یَتھ سٲرسٕے کائناتس زیٖنت ٲٹھو چیٖزو منٛز، تَمہِ منٛز چھُ اکھ گۄڈٕنیُک سرفہرست کیٛاہ؟ آ، زیٖنت دِژنے اَتھ خاکدانس، بینٲیی چھے پٲرۍ زان۔ وۄنۍ کیٛاہ چھِ پٲرۍ زان، کیٛاہ چھِ؟ ہاں، وَنو۔ صوفیا وَنو۔ مرحبا، وَنو، کَرو زورٕ کَتھ۔ زٔنۍ۔ کۄس؟ نعوذ باللہ، خۄدا صٲبُن کلام ما آسہِ پھِرُتھ تھوٚد؟ یہِ دَپہِ، ہۄتھ کائناتَس دِژ مےٚ زیٖنت زَنہِ سۭتۍ۔ تہٕ عٲرف کَرٮ۪س نعوذ باللہ من ذالک بدل کُنَس کُن اِشارٕ۔ یہِ چَلیا؟ آ، میانیو دوستو بزرگو، اللہ، وۄنۍ ییٚلہِ ژٕ تصور کرکھ، بینٲیی چھے پٲرۍ زان۔ بینٲیی کتھ ونان؟ مرحبا، کتھ؟ گاشس۔ وۄنۍ چھُے ژےٚ تہِ مےٚ تہِ گاش، یِہوٚے چھا گاش؟ یہِ تہِ چھُ گاش۔ مگر کمیُک گاش؟ کمیُک گاش؟ خلق الانسان من سلالة من طین ثم نطفة امشاج نبتلیہ فجعلہ سمیعا بصیرا۔ اتھ گنٛدٕ قطرس تھوٚو مےٚ أچھ تہِ۔ وۄنۍ کتھ چھُ گاش؟ میٚژِ تہِ۔ تی یا؟ بہٕ زن دپہٕ ہا، یتھ أچھ ون تہٕ مےٚ گاش کتہِ یِوان؟ اگر یہِ میٚژِ موٚڑ مۄکلیو تہٕ گاش کوٚت گوٚو؟ سپلاے کتہِ؟ اوسُس کتہِ؟ میانیو دوستو بزرگو، اللہ رب فرماوان، یخلق ما یشاء، یہب لمن یشاء اناثا ویہب لمن یشاء الذکورا او یزوجہم ذکورا و اناثا۔ ويجعل من يشاء عقيما إنه عليم قدير۔ یژھان چھُس بہٕ خۄدا تہٕ کٲنٛسہِ چھُس دِوان کورِ یوت، یژھان چھُس بہٕ خۄدا کٲنٛسہِ چھُس دِوان نیٚچوِ یوت، یژھان چھُس بہٕ خۄدا مےٚ چھِ پنٕنۍ چاہت۔ کٲنٛسہِ گژھِ مِس کیریج، آسٮ۪س تہٕ مگر زیٚوِ نہٕ۔ مےٚ خۄدایَس چھُ تگان یہِ تہِ کٲنٛسہِ چھَنہٕ تھاوان بانٛجھ۔ مےٚ خۄدایَس چھُ تگان یہِ تہِ بہٕ چھُسَکھ بناوان زٕ کُنی۔ تہِ ووٚنوٕ تۄہہِ مےٚ اوترٕ، اگر تۄہہِ یاد آسہِ کُس۔ مرحبا، کُس؟ ٹرانسجنڈر۔ کِنر تہِ ییٚمِس ونان، خواجہ سرا تہِ ونان، ہیجڑا تہِ ییٚمِس ونان، ییٚمِس أسۍ لٲنٛس تہِ ونان چھِ۔ یِکوٹے۔ تۄہہِ ووٚنوٕ مےٚ اوترٕ حضرت علی المرتضیٰ باب العلمن کِتھ پٲٹھۍ دوٚپ، تۄہہِ کِتھ پٲٹھۍ ننیوٕ یہِ چھا مرد کہِ یہِ چھِ، کِتھ پٲٹھۍ ووٚن مےٚ؟ یاد چھُو نا؟ بہرحال، عرض چھُس کران کہِ اگر تۄہہِ یاد آسہِ، وۄنۍ دوٚپ مےٚ یتھ زیٖنت، یتھ دِژٕکھ زنہِ سۭتۍ، یا نوح علیہ السلامس یہِ دُنیا لٲگِتھ کیٛاہ؟ مرحبا۔ نایہِ گٔیس سوار تہٕ توجہ کوٚرنس نہٕ کینٛہہ۔ یا ووت یہِ دُنیا ابراہیم علیہ السلامس لۄکٕٹ انہٲرِش کوٗرا لٲگِتھ یہِ دُنیا تہٕ توجہ دیُتنس نہٕ کینٛہہ۔ یہِ دُنیا حضوٗرس معراج کِس موقعس پٮ۪ٹھ لٲگِتھ زٔنی مگر بوٚڑ، زاز بوٚڑ، مگر توجہ دیُتنس نہٕ کینٛہہ۔ وۄنۍ سا اگر ژٕ تہٕ بہٕ تہِ اُمتی ٲسۍ، کیٛازِ پھسے یتھ منٛز؟ أسۍ کَم پھسے؟ ہے، ژےٚ چھُ کوٚرمُت نفس اتھ ناو۔ دٮ۪د تہِ گٔے وٲلدٕے۔ نو یارٕ، دٮ۪دے گٔے نٲنۍ۔ نفس کوٚت اوٚن بِچور؟ میانیو دوستو بزرگو، اللہ کیٛاہ دوٚپُن؟ زٔنۍ۔ ہر وقتہٕ آیہِ یہِ ڈالنہِ کتھ روٗپس منٛز؟ زنہِ ہٕنٛدِس روٗپس منٛز۔ میانیو دوستو بزرگو، مگر اللہ مفسرو فرموو، دوٚپُکھ، طالب الدنیا نساء، طالب الجنة محصن، طالب مولا رجل۔ دوٚپُن، دُنیا ژھانڈن وول گٔے زٔنۍ۔ کُس؟ کیٛاہ ژھانڈن وول؟ وۄنۍ چھا ژٕ تہٕ بہٕ زَنہِ کِنہٕ مۄہنی؟ وَن سا، ژےٚ گژھی یِہوٚے یِتھُے ہیوٗ۔ وۄنۍ وٕچھ تہٕ زَنیو تہٕ مۄہنیو منٛز چھُ توتہِ کَتھا، ژٕ وٕچھ تہٕ خۄدا دِیِن نجات، یُس نہٕ أسۍ ہیجڑو منٛز آسو۔ ہو برونٛٹھمِس صفس ناو کھٔسۍزیو کینٛہہ۔ گۄڈٕنِکِس گٔے مرد، تِم تہِ گۄڈٕ زانن وول، تِم بیٚہوان پٔتۍ کِنۍ۔ اہن، یورٕ زن مےٚ چھُ پتہ ضروٗرت، سُہ کُس دی دروازٕ تل؟ یورٕ زن گوٚو ییٚمِس زن گوٚو یہِ ہسا یہِ ضروٗرت پیوٚو، خلیفہٕ چھُ وقتہٕ کِس اِمامس۔ وۄنۍ کتٮ۪ن اوٚن دروازٕ پٮ۪ٹھ اِمام، سُہ کھسہِ أمِس برونٛٹھ کُن دود دگ کرُن، موٗد أتتھٕے اِمام سُنٛد۔ وۄنۍ کُس کھالو؟ تِم بیٚہوان پٔتۍ کِنۍ۔ کیٛاہ سا زِ؟ ؤلۍ ؤلۍ ژَلو، دروازٕ کِنۍ کَڑو ڈٔلۍ۔ میانیو دوستو بزرگو، گۄڈٕنِکِس صفس ہے تھٲیزیوکھ مرد، دوٚیمِس صفس تھٲیِو بچہِ کم کم، ترٛیٚیمِس صفس تھٲیِو زنہِ، ژوٗرمِس صفس تھٲیِو ہِجڑا۔ مےٚ دیٖزیو معٲفی، یُتھ نہٕ تُہۍ تہِ أسۍ آسو ژوٗرمٮ۪ن صفن پٮ۪ٹھ۔ جناب چھُ ترٛٮ۪ن پٮ۪ٹھ تہِ یِوان۔ مےٚ دیٖزیو معٲفی۔ ہاں؟ کیٛازِ؟ طالب دنیا نساء، دنیا ژھانڈن وول گوٚو کُس؟ کُس؟ زٔنۍ۔ طالب جنت محصن، جنت ژھانڈن وول گوٚو ہِجڑا۔ طالب مولا رجل، خدا ژھانڈن وول گوٚو مرد۔ پانے کٔرِو تُہۍ انداز۔ ہُہ چھُنہ اِن بِٹویٖن، منٛزس۔ ہِجڑا چھُنہ منٛزس۔ یُکُن تہِ تہٕ یُکُن تہِ۔ آ۔ میانیو دوستو بزرگو، اللہ فرمان ربِ کائنات سورہ اعرافس اندر، کیٛاہ دپان؟ یا بنی آدم قد انزلنا علیکم لباسا یواری سوآتکم وریشا ولباس التقوی ذلک خیر ذلک من آیات اللہ لعلہم یذکرون۔ دپان، اے بنی نوع انسان، اے آدم سٕنٛدۍ اولاد، مےٚ کوٚر ژےٚ پٮ۪ٹھ نٲزِل لباس۔ کیٛاہ کوٚرُم نٲزِل؟ برابر، کیٛاہ کوٚرُم نٲزِل؟ لباس۔ لباسو منٛز اعلیٰ لباس۔ مرحبا۔ لباسو منٛز اعلیٰ لباس۔ ہاں؟ ریشم۔ جزاک اللہ۔ ہے، یِم حٲفظ صٲبٕے، تُہۍ چھُوا، تُہۍ کتھ گُرُس در گٔنٛزراوان؟ کیٛاہ اعلیٰ لباس؟ ریشم۔ میانیو دوستو بزرگو، مگر اللہ، مےٚ کوٚر تۄہہِ پٮ۪ٹھ لباس نٲزِل۔ مےٚ کوٚر تۄہہِ پٮ۪ٹھ لباس نٲزِل، ییٚمہِ لباس سۭتۍ تُہۍ پنٕنۍ شرمگاہ، پنٕنۍ تن چھِو چھُپاوان۔ قرآن ونان۔ کیٛاہ چھُو چھُپاوان؟ پنٕنۍ تن، پنٕنۍ شرمگاہ چھُو چھُپاوان۔ ہا ہا، ولباس التقوی۔ مگر یُتھ نہٕ خیال گژھِ، یہِ چھُ کانٛہہ تھوٚد لباسا۔ یُتھ نہٕ خیال گُمان گژھِ، اشرف مولوی بِندرِ واجٮ۪ن ٹوٗپۍ چھِ تہٕ کینٛہہ تام ترٛٹھ چھُ لٲگِتھ۔ مفلر چھُے ؤلِتھ تہٕ کینٛہہ تام چھُے، ٹاے چھے دِتھ تہٕ کینٛہہ تام چھُے، عمام چھُے گٔنٛڈِتھ تہٕ کینٛہہ تام چھُے، بوٚڑ بوٚڑ چیٖز چھُے کینٛہہ تام لٲگِتھ تہٕ کینٛہہ تام چھُے۔ اللہ، یہ کچھ نہیں ہے، ولباس التقوی ذلک خیر۔ بیٛاکھ لباس چھُ تقوی۔ کُس؟ مرحبا۔ اکھ لباس کیٛاہ چھُ، ییٚمہِ سۭتۍ تُہۍ کیٛاہ چھُو کران؟ تن چھُپاوان، شرمگاہ چھُپاوان۔ مگر بیٛاکھ لباس چھُ کیٛاہ؟ تقوی۔ ذلک خیر، یہوے چھُ بہتر۔ کُس؟ تقوی۔ ریشم پیشم نہٕ کینٛہہ، کھدر ودر نہٕ کینٛہہ۔ ادٕ کُس لباس چھُ بہتر؟ تقوی۔ سُہ کتہِ؟ کلس پٮ۪ٹھ عمام دِتھ۔ ہے، کِنہٕ یہِ چۄگہٕ لٲگِتھ، مفلر ؤلِتھ؟ تیٚلہِ کتہِ چھُ سُہ؟ ییٚتھۍ منٛز چھا تقوی؟ ہاں؟ اگر یِہوٚے تقوی آسہِ نا، الطہور شطر الایمان، صفٲیی چھِ نٮ۪صٕف ایمان۔ اگر ییٚتھۍ صفٲیی پٮ۪ٹھ ترٛایَن نا، ظٲہری طور گژھِ نہٕ انگریز اکھ تہِ جہنمس۔ تیٚلہِ سُہ کتہِ تقوی کتہِ؟ مرحبا۔ کتہِ چھُ سُہ؟ دِلس منٛز۔ سُہ چھُ دِلس پٮ۪ٹھ، سُہ چھُ دِلُک مقصد۔ سُہ چھُ أتھۍ کُن، ییٚمِس اتھ کُن راے آسہِ، سُے چھُ کامیاب کامران۔ اوے ووٚن قرآنن بیٚیہِ جایہِ تہِ واریاہن جاین، دوٚپُن، قد افلح من تزکی وذکر اسم ربہ۔ بس ییٚمۍ پنُن تزکیہ نفس کوٚر، پاک کوٚرُن پنُن دِل۔ الا من اتی اللہ بقلب سلیم، ییٚمۍ صاف تہٕ طیب تہٕ طاہر منجلا پنُن دِل۔ یہِ چھُ أتھۍ۔ نیٚبٕرۍ کِنۍ چلہِ نہٕ چۄگہٕ دستار سۭتۍ کینٛہہ۔ نیٚبٕرۍ کِنۍ چلہِ نہٕ زیٖنت دِنہٕ سۭتۍ کینٛہہ۔ میانیو دوستو بُزرگو، یُس وۄنۍ نیٚبٕرۍ کِنۍ یہِ زیٖنت چھَنا، یہِ چھُ ژھانڈان زیادٕ پہن کُس؟ وَن سا یَس۔ مرحبا، کُس؟ زٔنۍ۔ کۄس؟ زٔنۍ۔ مرد کیٛاہ ژھانڈان؟ آ، جزاک۔ مرد کیٛاہ ژھانڈان؟ خداے وحدہ لا شریک۔ دپان، رۄب مےٚ کٔرِو لباس، اے بنی نوع انسان، ژےٚ پٮ۪ٹھ نٲزِل، ییٚمہِ سۭتۍ ژٕ پنٕنۍ تن، پنٕنۍ شرمگاہ چھُکھ چھُپاوان، مگر مےٚ کوٚرُے بیٛاکھ لباس ژےٚ پٮ۪ٹھ نٲزِل، سُہ گوٚو تقوی، یُس زن ہُمہِ لباس کھۄتہٕ تہِ بہتر چھُ۔ امہِ موٗجوٗب ذالک من آیات اللہ، یِم چھِ میانہِ نشٲنی، یہِ لباس تہِ تہٕ تقوی تہِ، لعلہم یذکرون، تاکہِ ژٕ کرکھ امِچ ذِکر۔ راتس دۄہس چۄگہٕ، دستار، کوٹھ پتلون، ٹٲچ، اکھ چیٖز، بیٛاکھ چیٖز، یہِ چھُ ہُہے لباس۔ بیٛاکھ گوٚو پننِس پانس سام ہیٚنۍ، احتساب کرُن۔ فرمان حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم، فرمان، دنیا چھُ پکان شیٚیو چیٖزو سۭتۍ۔ کٔژو؟ کٔژو سۭتۍ؟ یہِ سورُے کائنات چھُ پکان شیٚیو چیٖزو سۭتۍ۔ یہِ چھُ سُہ ونان یُس مےٚ تۄہہِ وُنۍ ووٚنوٕ، کٲنٛسہِ گٔے نہٕ ژار لانٛژھ کُس چھُ تہٕ کُس چھُنہٕ۔ علی المرتضیٰ صٲب سوال کرُن، اَسہِ کتہِ نیرِ فِکرِ؟ یہِ چھا خسرا، یہِ چھا خواجہ سرا؟ یہِ چھا ہِجڑا؟ یہِ کُس چھُ؟ اَسہِ کِتھ پٲٹھۍ ترِ فِکرِ کُس چھُ؟ دوٚپُن، ییٚمِس لڑکانہِ کھوورِ منٛز أڑِج آسہِ اکھ کم، سُہ گوٚو زنیو منٛز۔ کمو منٛز؟ ییٚمِس نہٕ آسہِ، سُہ گٔنٛزرٲوزیون مردو منٛز۔ یُس پیشاب کرِ زنٮ۪ن ہٕنٛدۍ پٲٹھۍ، سُہ تھٲوزیون زنٮ۪ن منٛز شُمار۔ یُس مردن ہٕنٛدۍ پٲٹھۍ کرِ، سُہ تھٲوزیون۔ میانیو دوستو بزرگو، اللہ، میانیو دوستو بزرگو، مگر یتھ نہٕ تۄہہِ یہِ خیال گژھِ، یِم یہِ خسرا چھِ، یِمن چھُ حصہٕ برابر اسلامن دیُتمُت پانہٕ۔ کانٛہہ پتہٕ زٔنۍ چھا یا مرد چھا، مگر اتھ حقارتٕچ نظر چھنہٕ وٕچھُن۔ العیاذ باللہ۔ یہِ چھُ کٔمۍ سٕنٛز کریشن؟ خداے وحدہ۔ دپان حضرت علی المرتضیٰ نا دارالحکمہ ویل بابہا۔ دپان حضور، دپان بہٕ چھُس علمُک شہر، علمُک آگُر، امیُک دروازٕ چھُ علی المرتضیٰ۔ علی المرتضیٰ فرماوان، یہِ دُنیا چھُ چلان کٔژو چیٖزو سۭتۍ؟ مرحبا، کٔژو؟ شیٚیو چیٖزو سۭتۍ۔ اکھ چیٖز ونان، یہِ ہسا چھُ چلان چنہٕ والہِ چیٖز سۭتۍ۔ کمہِ سۭتۍ؟ چنہٕ چیٖزٕ سۭتۍ۔ بیٛاکھ دپان، یہِ ہسا چھُ چلان خوشبوٗ سۭتۍ۔ کمہِ سۭتۍ؟ بیٛاکھ دپان، یہِ ہسا چھُ چلان لاگن والہِ چیٖز سۭتۍ۔ بیٛاکھ دپان، یہِ ہسا چھُ چلان حُسنہٕ خوٗبصوٗرتی سۭتۍ۔ بیٛاکھ دپان، یہِ ہسا چھُ چلان لباسہٕ سۭتۍ۔ بیٛاکھ دپان، یہِ ہسا چھُ چلان سوارِ سۭتۍ۔ یِم چھِ شےٚ چیٖز یتھ فرماوان علی المرتضیٰ، یہِ کائنات، یہِ ظٲہری دُنیا چھُ چلان کٔژو چیٖزو سۭتۍ؟ شیٚیو چیٖزو سۭتۍ۔ پتہٕ دپان، یتھ نہٕ خیال گژھِ یتھ دُنیاہس کُن، زُیِّنَ لِلنَّاسِ حُبُّ الشَّهَوَاتِ مِنَ النِّسَاءِ، یتھ دُنیاہس دِژ مےٚ زیٖنت ٲٹھو چیٖزو سۭتۍ، مگر گۄڈٕنیتھ کمہِ سۭتۍ؟ دپان ساروی کھۄتہٕ حُسن یُس چھُ، ییٚمہِ سۭتۍ یہِ دُنیا چلان چھُ، ساروی کھۄتہٕ اعلیٰ، اعلیٰ حُسن یُس چھُ، سُہ چھُ اِنسانس۔ کٔمِس؟ تیُتھ چھُنہٕ نہ عرشس، نہ فرشس، نہ فرشتن، نہ چرندن، نہ پرندن، نہ درندن، نہ نباتاتن، نہ جماداتن، نہ حیواناتن۔ مسجد شریفس کٔرۍزیو مدد، اللہ تعالیٰ کرِ تُہنٛدٮ۪ن قدمن مدد۔ ہے اللہ، یُس تہِ کانٛہہ چیٖزا، میانیو دوستو بزرگو، تِژھ خوٗبصوٗرتی نہٕ کُنہِ یَس کٲمِس۔ کٔمِس؟ تُہۍ نہٕ چھُو پھورنٕے۔ اِنسانس کٔمِس؟ أتھۍ اوس ووٚن رۄبِ کائناتن، فتبارک اللہ احسن الخالقین۔ میٲنۍ تخلیٖقی، میٲنۍ کارسٲزی، میٲنۍ یۄس بہتریٖن ہُنر چھِ، سُہ چھُ کُس؟ اِنسان۔ کُس؟ اِنسان۔ دوٚپُن، آدمِس اِنسانس چھےٚ خوٗبصوٗرتی، اَمہِ سۭتۍ چھُ یہِ پکان یہِ دُنیا۔ کُس؟ یہِ دُنیا۔ یہِ زَنہِ ہٕنٛز خوٗبصوٗرتی چھا یا یہِ مردٕ سٕنٛز خوٗبصوٗرتی چھا؟ المسند حدیث مبارک فرمان حضوٗرِ کائنات صلی اللہ علیہ وسلم، دپان رۄب چھُ فرمان، أُعطِيتُ يُوسُفَ وَأُمَّهُ شَطْرَ الْحُسْنِ۔ دپان مےٚ کوٚر یوسف علیہ السلامس بیٚیہِ أمۍ سٕنٛدِ والدہ محترمس کوٚر مےٚ ییٚمہِ کائناتُک نصف حُسن عطا۔ کوتاہ؟ کٔمِس؟ یوسف علیہ السلامس کوٚر مےٚ کوتاہ حُسن عطا؟ اوے قرآنن کٔر ذِکر تٔمِس، وَقَطَّعْنَ أَيْدِيَهُنَّ وَقُلْنَ حَاشَ لِلَّهِ مَا هَذَا بَشَرًا إِنْ هَذَا إِلَّا مَلَكٌ كَرِيمٌ۔ زلیخا روٗد۔ اللہ، مگر اللہ۔ علی المرتضیٰ کیٛاہ دپان، یتھ نہٕ اتھ حُسنس کُن زیادٕ گژھِ، ییٚمہِ سۭتۍ یہِ دُنیا چھُ پکان، امیُک اوریجن چھُ، امیُک اصل چھُ، امیُک یُس زن اصلی چھُ حُسنُک، ییٚتہِ پٮ۪ٹھ یہِ آو، ییٚتہِ پٮ۪ٹھ یہِ زاو، ییٚتہِ پٮ۪ٹھ یہِ درٛاو، ییٚتہِ پٮ۪ٹھ یہِ ڈیولپمنٹ اتھ گٔے، سۄ چھیا پتہ سُہ کیٛاہ چھُ؟ وَن سا ہے ماسٹر جی، کیٛاہ چھُ؟ اَپٲرۍ چھُ ڈاکٹر صٲب تہِ بِہِتھ۔ وَن سا، کیٛاہ چھُ سُہ؟ ییٚتہِ حُسن آو۔ یہِ کتہِ آو؟ اَتھ چھُ وُچھُن اوریجن۔ اوریجن آف بیوٹی چھُ وُچھُن۔ کیٛاہ چھُ؟ وۄنۍ سا مُشتاق صٲب۔ دپان سُہ چھُ شرم گاہ۔ کیٛاہ؟ کیٛاہ چھُ؟ مردٕ سُنٛد یا اَتے آو نا، اَتے گٔے نا کپلیشن، تیٚلہِ آو نا کوٗر یا دپان وۄنۍ کٔر یہِ خیال پانہٕ، یہِ دُنیا یہِ شیٚیو چیٖزو سۭتۍ چلان چھُ۔ اکھ ہا چھُس حُسنہٕ سۭتۍ چلان، مگر اَمہِ حُسنُک اوریجن کیٛاہ؟ سُہ چھُ سُہ چیٖز، سُہ تان اِنسانس منٛز، سُہ مرد چھا یا خاتوٗنہِ ہُنٛد چھا، یُس ساروی کھۄتہٕ ورسٹ تہٕ گنٛدٕ چیٖز چھُ۔ پلیٖت۔ وۄنۍ ییٚلہِ ژٕ حُسنس دیوانہٕ گژھکھ، ژٕ سمکھ، ژٕ گژھ اَمہِ کِس بیک گراوُنٛڈس منٛز۔ پتہٕ ییٚلہِ ژٕ بیک گراوُنٛڈس منٛز گژھکھ، ژےٚ نَنی پانے اَمیُک اوریجن چھُ کیٛاہ۔ کیٛاہ چھُ؟ گنٛدٕ، پلیٖت۔ کتھ چھُ کیٛاہ دُنیاہس گوٚمُت؟ دپان، ہے، مےٚ کوٚر مےٚ یہِ دُنیا چھُے پکان کمہِ سۭتۍ؟ دپان، یہِ چھُ پکان لباس سۭتۍ، لاگنہٕ والہِ چیٖز سۭتۍ۔ دپان، ساروی کھۄتہٕ اعلیٰ چیٖز چھُ قرآن، یُس مےٚ وۄنۍ کوٚر عرض آیت۔ سُہ چھُ لباس کیٛاہ؟ مگر کیٛاہ؟ ریٖشم۔ سُہ کیٛاہ چھُ؟ علی المرتضیٰ فرماوناوان، سُہ چھُ ریٖشم، ییٚمہِ سۭتۍ یہِ کائنات پکان، یہِ لباس چھُ پکان، سُہ چھُ اعلیٰ۔ اَمہِ منٛز چیٖز کُس؟ ریٖشم۔ دپان، ییٚلہِ اَمہِ کِس اوریجنس کُن ژٕ سنکھ، اَمہِ کِس بیک گراوُنٛڈس کُن سنکھ، ژٕ واتکھ پانے پتہٕ تٔمِس کٔمِس نِش؟ یُس کیوٚم چھُ کھٮ۪وان تُلہٕ پن، پتہٕ چھُ پننہِ گۄژھِ منٛز پھسان، مگر ترٛاوان چھُ یہِ کیٛاہ؟ تُلہٕ پن کھٮ۪تھ کیٛاہ ترٛاوان؟ کیٛاہ ترٛاوان؟ زال۔ کھٮ۪تھ چھُ یہِ ترٛاوان کینٛہہ، ییٚلے کھٮ۪مو کینٛہہ تیٚلے ترٛاوو۔ یہِ کھٮ۪مو تہِ چھُ اورٕ اصل چیٖز، یہِ اتھ نیرِ سُہ چھُ گنٛدٕ چیٖز۔ وۄنۍ ییٚلہِ أمِس نِش خارج گوٚو پاٹ، کٔمِس نِش؟ أمِس نِش کیٛاہ درٛاو؟ ریٖشم۔ یہِ چھُ أمۍ سُنٛد نجاست۔ کیٛاہ چھُس؟ کتھ چھے ٹیٹھ کھسان؟ یہِ دُنیا چھُ کینٛہہ تام۔ اَمیُک دوٚیِم اوریجن چھُ یہِ نجاست أکِس کیٚمۍ سُنٛد۔ یہِ دُنیا چھُ پکان چنہٕ والہِ چیٖز سۭتۍ، مگر اعلیٰ چیٖز چھُ یتھ کائناتس منٛز، سُہ چھُ قرآنن تہِ فرموو ہر کُنہِ جایہِ۔ کیٛاہ ووٚنُن دۄہا؟ پرٛٮ۪تھ کُنہِ چیٖزٕچ ذِکر کٔر قرآنِ کریٖمن۔ کیٛاہ دوٚپُن؟ ہے، چنہٕ والہِ چیٖز سۭتۍ، سُہ چنہٕ وول چیٖز کیٛاہ چھُ؟ سُہ چھُے ماچھ۔ کیٛاہ چھُ؟ ونان کیٛاہ چھُ؟ ییٚمہِ سۭتۍ یہِ دُنیا پکان، چنہٕ والہِ چیٖزٕے، چنہٕ وٲلۍ چیٖز چھِ واریاہ، مگر تمام چیٖزو منٛز چھُ اعلیٰ چیٖز کُس؟ ماچھ۔ یخرج من بطونها شراب مختلف الوانه فيه شفاء للناس ان في ذلك لآيات لقوم يتفكرون۔ واوحى الى النحل ان اتخذي من الجبال بيوتا۔ سورہ نحلس منٛز۔ أمِس ماچھ تُلنہِ نِش، مےٚ دوٚپُس، "گژھ تُل یوٗرۍ پوشن، یتھ خۄش چھُے تتھ تہِ، ٹیٚٹھِس تہِ تہٕ موٚدرِس تہِ۔" أمۍ ییٚلہِ چوٚو یہِ پوش، أمِس گوٚو خٲرج وۄنۍ کیٛاہ؟ یخرج، خٲرج گوٚو کیٛاہ؟ من بطونها، أمۍ سٕنٛدِ شِکمہٕ منٛز شراب، سُہ چیٖز، شراب چھِ عربیَس منٛز وَنان چَنہٕ وٲلِس، مختلف الوانه، یَتھ مختلف رنٛگ چھِ، اَتھ چَنہٕ وٲلِس چیٖزَس، اَتھ ماچھَس۔ فيه شفاء للناس، اَتھ ماچھَس منٛز چھِ لُکَن ہٕنٛدِ خٲطرٕ شفا۔ 99 بٮ۪مارٮ۪ن چھُ علاج، صرف موتَس۔ صُبحن اکھ چمچہٕ چیوٚن، بہٕ نہٕ پانہٕ چَلنٕے۔ روٗف صٲب چھُم ڈاکٹر صٲب اصل، یہِ چھُنہ ٹریٹمنٹ مےٚ وقتاً فوقتاً کران۔ چمچہٕ ہنا اکھ اگر سۄکھبٔلِس آبس منٛز صُبحن رلاوو، پتہٕ چٮ۪مو، واریاہن بٮ۪مارٮ۪ن چھُ یہِ۔ اَسہِ گژھِ وۄنۍ کیٛاہ کرو، أسۍ چھِ کٲشِرۍ زیادَے پَہَن، اَسہِ گژھِ آسُن تٔژ چاے، سُہ دوٚپُن تۄہہِ یوت نہٕ، سُہ چھُس بہٕ تہِ چٮ۪وان، یُتھ پَتہٕ میٛادُک دوا پھوٚل چھُ پٮ۪وان کھیوٚن۔ تہٕ بہرحال میٛانیو دوستو بُزرگو، کتاب الطبس منٛز تہِ آو، العسل والقرآن شفاء للناس۔ قرآن تہٕ ماچھ چھُ لُکن ہٕنٛدِ خٲطرٕ شفا۔ میانیو دوستو بزرگو، دپان چنہٕ وول اعلیٰ چیٖز چھُ یہِ کیٛاہ ماچھ، مگر ییٚلہِ ژٕ أمِس ماچھ کِس اوریجنس سنکھ، اصلس سنکھ، یہِ کتہِ آو، تیٚلہِ چھُ یہِ ماچھ تُلرِ ہُنٛد نجاست۔ خیال مہ گژھِ یہِ دُنیا چھُ کیٛاہ تام ترٛٹھ، یہِ چھُ ماچھ تُلرِ ہُنٛد نجاست۔ ہے، خیال مہ گژھِ یہِ دُنیا چھُ کمہِ تام اعلیٰ چیٖز سۭتۍ پکان۔ سُہ گوٚو خوشبوٗ سۭتۍ۔ کمہِ سۭتۍ؟ تِم چھِ واریاہ خوشبوٗ، اعلیٰ کھۄتہٕ اعلیٰ عطر، اعلیٰ کھۄتہٕ اعلیٰ سینٹ، اعلیٰ کھۄتہٕ اعلیٰ مُشک۔ مگر اعلیٰ مُشک یُس چھُ، سُہ چھُ ناف روٗسۍ۔ کُس؟ کُس؟ روٗسۍ ناف، اعلیٰ مُشک، خوشبوٗ۔ یِم جنگلن منٛز آسن گٔمٕتۍ، تِمنٕے آسہِ زیادٕ پتہ۔ تتہِ چھُ مُشک یِوان، سُہ چھُ آسان کٔمۍ سُنٛد؟ روٗسۍ ناف۔ مگر ییٚلہِ تتھ وارٕ سنٮ۪ن چھُ ونان علی مرتضیٰ، ییٚمہِ سۭتۍ یہِ کائنات چلان چھُ، یورٕ وٕچھُتھ خوشبوٗ، یورٕ وٕچھُتھ بدبوٗ، یورٕ وٕچھُتھ اکھ چیٖز تہٕ بیٛاکھ چیٖز، ہوہُک اکہِ چیٖزُک بیٚیہِ چیٖزُک، مُختٔلِف گیسز وٕچھُکھ، مُشُک وٕچھُکھ، ییٚمہِ سۭتۍ یہِ کائنات پکان چھُ۔ ژٕ تہٕ بہٕ چھِنہٕ چٮ۪وان ہوا۔ نفس یِتنَے تورَے میٖنِتھ، گژھکھے ژیٖنِتھ، کرکھ نہٕ فوت دم دِ حقس، لال گژھ زیٖنِتھ، نتہٕ چھُے کُل نفسٍ ذائقۃ الموت۔ یہِ چھُے چلان یِمو ہوا سۭتۍ، مگر بہتریٖن ہوا چھُے، بہتریٖن خوشبوٗ چھُے کُس؟ روٗسۍ ناف۔ روٗسۍ، أسۍ چھِ کران شکل۔ روٗسۍ ناف۔ دپان ییٚلہِ ژٕ اتھ وارٕ اتھ سمکھ، امیُک اوریجن کیٛاہ چھُ، امیُک اصل کیٛاہ چھُ، امیُک یہِ کتہِ چھُ؟ دپان یُس تہِ روٗس کتہِ چھُنہ ساروی کھۄتہٕ گنٛدٕ تہٕ پلیٖد خوٗن آسان، سُے چھُ تٔمِس نافہِ منٛز گژھان جمع۔ ییٚلہِ ژٕ وۄنۍ اعلیٰ چیٖز وٕچھکھ، سُہ چھُے گنٛدٕ تہٕ پلیٖد أمِس روٗس نافہِ ہُنٛد۔ بہرحال، اَکٕے مِنٹ چھُ ہُمہِ گاڑِ مُطابِق تہٕ یَتھ منٛز آسہِ آمٕژ خبر، یَتھ منٛز چھُ ٹایمَس تہِ تفاوت۔ تہٕ دوٚیِم چیٖز، کیٛازِ الدنیا ملعون ما فیہا کل ملعون الا عالما او متعلما او ذکر اللہ۔ ترمذی حدیث مبارک، یہِ دُنیا چھُ سورُے مردود تہٕ موٚکُر تہٕ گنٛدٕ چیٖز۔ یَتھ منٛز چھِنہٕ صرف ترٛےٚ چیٖز، اَکھ گوٚو عٲلِم، بیٚیہِ گوٚو طالبِ علم، بیٚیہِ ذِکرِ حضرت اللہ جل شانہ۔ دوٚیِم چیٖز، طالب الجنۃ محصن، جنت ژھانڈن وول، جنت ژھانڈن وول، ہیچڑا لانٛژھ۔ اللہ میانیو، حور مقصورات فی الخیام فبأی آلاء ربکما تکذبان۔ یتھ اقبال صٲبن ووٚن چشمہٕ انداز، دوٚپُن، ملا کی جنت شراب طہور اور حور ہے۔ کیٛاہ دوٚپُن؟ ملا کی جنت شراب طہور اور حور ہے۔ دوٚپُن، ملہٕ سُنٛد جنت وٕچھ کیٛاہ چھُ۔ کیٛاہ کیٛاہ؟ شرابِ طہور، پاک شراب۔ تَمہِ سۭتۍ کیٛاہ گژھان؟ غنودگی پٲدٕ۔ بیٚیہِ کیٛاہ؟ اور حور ہے۔ بیٚیہِ کیٛاہ چھُ؟ حور، حور مقصورات فی الخیام۔ سورہ رحمان، فبأی آلاء ربکما۔ یہِ چھُ کٔمۍ سُنٛد جنت؟ ملا سُنٛد، ملہٕ سُنٛد، یٔڈ پرست سُنٛد، نفس پرست سُنٛد، شہوت پرست سُنٛد۔ أمِس چھُ یُتُے خیال، بس گژھ جنتس، تتہِ آسن حوٗرٕ پرٛاران۔ چھُ نفسس کران۔ دپان، اللہ آزاد بندے کی جنت مسلسل سیر و گردش ہے۔ مگر یُس آزاد بنٛد چھُ، یُس خۄداے چھُ ژھانڈان، تٔمِس چھُ نہ شرابس سۭتۍ، نہ حوٗرن، نہ غلمانس سۭتۍ مقصد۔ تٔمِس چھُ آزاد بندے کی نہ یہ دنیا ہے، نہ وہ دنیا ہے۔ یہاں مرنے کی پابندی، وہاں جینے کی پابندی۔ ٲخرس پٮ۪ٹھ دپان، طالب مولا رجل، خۄدا ژھانڈن وول کُس چھُ؟ مرحبا، خۄدا ژھانڈن وول مرد۔ خۄدا ژھانڈن وول مرد، تَوَے ووٚن قرآن سورہ الحجس اندر، دوٚپُن، "واعتصموا بحبل اللہ ہو مولاکم فنعم المولا ونعم النصیر۔" دوٚپُن، یِم میٲنۍ چھِنا، تِمن چھُنہٕ نہ رٹُن قرآن، نہ حدیث، نہ کانٛہہ چیٖز، تِمن چھُس بہٕ خۄدا کٲفی۔ تِمن چھُس بہٕ خۄدا، رۄب تِمن کیٛاہ کرِ؟ دپان پھر قرآن سورہ یونس، للذین احسنوا الحسنى وزیادة ولا یرهق وجوههم قتر ولا ذلة اولئک اصحاب الجنة هم فیہا خالدون۔ ترٛاوکھ جنتس منٛز، ما آسٮ۪کھ نہٕ یہِ تلاش، تیٚلہِ کیٛاہ آسٮ۪کھ رۄب؟ دوٚپُن، تِم آسن دپان، چٲنۍ کرا زیارتھا۔ سیاہ سیٖتُک حدیث مبارک چھُ، جنتین گژھِ لاسٹس اکے شوق، اسہِ گوٚژھ آسُن دیٖدارِ حضرت اللہ۔ وۄنۍ چھُ ژےٚ تِم ییٚتٮ۪ن ظٲہِرس، ظٲہِرس، ظٲہِرس۔ من رانی فقد رال۔ من رانی فقد رال۔ نبی دپان، ییٚمۍ بہٕ وُچھُس، کوتاہ کرو ژٕ بہٕ خۄدا صٲب وُچھونٕے کُنہِ۔ توتہِ کرو درود خٲنیا زیادٕ پہن، یُتھ اللہ تعالیٰ بوزِ، اسہِ کٔمۍ سُنٛد گژھِ جلوٕ حٲصِل؟ یُس کمہِ وِزِ سکرات الموت وِزِ تہِ، یُس قبرِ منٛز تہِ، یُس روزِ محشرس منٛز تہِ۔ تہٕ اللہ تعالیٰ بوٗزِن، اسہِ سارنٕے کٔرِن نبی سُنٛد دیٖدار، اسہِ کٔرِن نبی سُنٛد لول عطا، اسہِ کٔرِن نبی سُنٛد لول عطا۔ مگر ییٚلہِ دُنیاہٕچ مےٚ پیوٚو راتھٕے راتھٕے غور، واقعہ اکھ، سُہ آسِوٕ تۄہہِ پانہٕ تہِ وُچھمُت، خبرٕ چھِ وٕنکیٚن سٲری وٕچھان۔ کیٛاہ سا؟ قطرن دیُت ڈونلڈ ٹرمپس 35,000 کروڑن ہُنٛد جہازٕ تحفہٕ۔ کوتاہ؟ 35,000 کروڑن ہُنٛد جہازٕ دیُت یَس۔ کٔمِس؟ یُس مُسلمانن تہہِ تیغ کرنس پٮ۪ٹھ۔ کٔمۍ دیُتُس؟ قطرن۔ تتھ چھُ 100 نفرس کھٮ۪نہٕ چٮ۪نہٕ خٲطرٕ انتظام أنٛدرٕ کنہِ۔ سُہ کیٛاہ دیُتُکھ أمِس؟ تحفہٕ۔ اللہ، میانیو دوستو بزرگو، ییٚلہِ قطرس دپہاو شیخ صٲبا ژٕ وَن پنٕنۍ حالت، دپان شوٹھس چھِ 50 لچھ لُکھ غریٖب۔ کۭتیاہ؟ آ، تِمے وٲلۍ زن بِچٲرۍ نکھٕ۔ یہِ کیٛاہ کوٚروٕ یَتھ مُسلمٲنی کیٛاہ گُدرووُ تۄہہِ؟ پنُن پان، پنٕنۍ پیٚژِ ڈٲری کھڑا کرنہٕ خٲطرٕ چھُو تھاوان تہہِ تیغ کٔرِتھ مُسلمانس، یِہوٚے چھُوا اسلام؟ یِہوٚے چھوا شیخگی؟ یِہوٚے چھوا کھڑ پانچی؟ بیٚیہِ چھُ دعویٰ کران اَکہِ آیُک تہٕ بیٚیہِ آیُک۔ رۄب کٔرِن اصلُک ہدایت۔ رۄبا، اَسہِ کر فضل تہٕ کرم۔ أسۍ چھِ گۄناہ کار، عٲب دار، سیاہ کار۔ یہِ دیُت ییٚتٮ۪ن نیاز یعقوب صٲبن، پروردگارا، أمِس تھاو یہِ قبوٗل۔ پروردگارا، أمِس تھاو یہِ قبوٗل، أمِس تھاو مقبوٗل۔